لال صٲب ارگٲمۍ یِم زن چھِ، یِم زایہِ 1923 عیسوی منٛز۔ یِم دُنیا کوٚرُکھ نقل 1988 منٛز۔ لال صٲب ٲسۍ کھۄیہِ ہوم پرنٛگ کِس چٹھی بانڈی ارگامہٕ بنڈپوٗر گامس منٛز روزان۔ گورنمنٹ مڈل سکول بنڈپورِ پٮ۪ٹھ کوٚرُکھ ٲٹھمہِ جمٲژ ہُنٛد امتحان پاس تہٕ امہِ علاوٕ کٔرٕکھ قرآن شریف تہٕ مذہبی علومن ہٕنٛز تہِ زانکٲری حٲصِل۔ گٮ۪ونُک تہٕ واینُک اوسُکھ سٮ۪ٹھاہ شوق۔ گۄڈٕ اوسُکھ گاندربلُک شعبان صٲب مُرشِد تہٕ تمہِ پتہٕ کٔرٕکھ اَمہٕ صٲب کاوس، یُس زن ژرارِ شریف روزان اوس، نِش روحٲنی تربیت حٲصِل۔ لال صٲبن چھِ شٲعری منٛز صوٗفی اصطلاح یسلہٕ پٲٹھۍ استعمال کٔرمٕتۍ۔ تِمو چھِ کینٛژن صوٗفی شٲعرن ہٕنٛدۍ پٲٹھۍ اکھ نوٚنٛدُن تہِ منظوٗم کوٚرمُت، یُس ستن لنجن پٮ۪ٹھ مشتمل چھُ۔ لال صٲبنہِ کلامُک کلیات چھُ 1995 عیسوی منٛز شایع سپُدمُت۔ لال صٲب چھُ پننِس رہٲیشی مکانس نزدیٖکٕے دفن کرنہٕ آمُت۔